چھِ نوجوان اکھ سوال کران یہ چھِ ونان کہ معراج ییٚلہِ کوٚر اسہِ حضرت نبی پاک صلی اللہ علیہ وسلم تمن گواہ تتھ موقعس پٮ۪ٹھ حضرت اللہ جل شانہ سُنٛد دیدار کِنہٕ کیٚنٛہہ ہُمو چھُ کٔمۍ تہِ ووٚنمُت نہ چھُ کیٚنٛہہ گوٚمُت دیدار تو تفصیٖل ہیٚکہِ نہٕ گٔژھِتھ کہِ مختصر کرٕ بہٕ عرض اگر أسۍ وٕچھو علماءن ہُنٛد رُجحان کیٛاہ چھُ اَتھ بارس منٛز اور دوٚیِم کَتھ دلٲیل وٕچھو تِم کیٛاہ چھِ اور ترٛیِم کَتھ مسلہٕ چھِ کیٛاہ گۄڈٕ رَٹہٕ ہا بہٕ ترتیٖب مسلٕچ مسلہٕ کیٛاہ چھِ پَتہٕ وٕچھو دلایل اور باقٕے چیٖز کیٛاہ چھِ مسلہٕ چھِ یِہن کہِ یَتھ دُنیاہَس منٛز نوٚمو کھُلو أچھو ہیٚکہِ نہٕ رۄبَس کانٛہہ وٕچھِتھ یَتھ دُنیاہَس منٛز نوٚمو کھُلہٕ أچھو ہیٚکہِ نہٕ خۄدا صٲبَس تِکیازِ یہِ درخاست کَریو سیدنا موسیٰ نبی علیہ السلام رۄبا ژٕ ہاو مےٚ پَنُن دیٖدار اللہ جل شانہ فرمو لن ترانی تُہۍ نہ حظ ہیٚکِو نہٕ وٕچھِتھ مےٚ اور تَمہِ پَتہٕ چھُو تۄہہِ پَتہ موسیٰ علیہ السلام یا صٲب خۄدا صٲبَس ہٲو تہٕ پَنُن پان بہٕ ہسا بہٕ ترٛاوَے تجلی پہاڑَس اگر سُہ دریاو پنٛنہِ جایہِ تہِ وٕچھِتھ پَتہٕ چھُ قرآن وَنان کہِ پہاڑ تہِ دریاو نہٕ فلما تجلى ربه للجبل جعله دكا وخر موسى صعقا امہِ مطلب گوٚو انسان ہیٚکہِ نہٕ نوٚمو کھُلہٕ أچھو وٕچھِتھ دُنیاہَس منٛز لیکِن اگر انسان أچھ کَرِ بنٛد أچھ کَرِ یا نیٚمہِ زٔمیٖن بۄن ووٚتھ یا نیٚمہِ زٔمیٖن ہیوٚر ووٚتھ تیٚلہِ چھِ وٕچھنَس کانٛہہ چھِنہٕ اَتھ وٕچھنَس حرج اَکٕے صوٗرت چھِ بَنان کُس ہیوٗ نہ دُنیاہَس منٛز روٗزِتھ کٕمو چھُو نہٕ کھُلہٕ أچھو ہیٚکہِ نہٕ وٕچھِتھ أسۍ چھِ گژھان بنٛد یعنی أسۍ شٔنٛگِتھ وٕچھو خاب دُنیا نِش گژھو بۄنَے ؤسِتھ یعنی جنتَس منٛز نِم دُنیا گژھو ہیوٚر کھٔسِتھ یِمَن ترٛٮ۪ن جایَن ہیٚکہِ اِنسان خۄدا صٲبَس خابَس منٛز ہیٚکہِ وٕچھِتھ مِشکات شریٖفَس منٛز چھِ زٕ حدیٖث شریٖف موٗجوٗد کٔژ حدیٖث چھِ حضرت نبی پاک صلی اللہ علیہ وسلم وَنان چھِ رأیت ربی فی احسن صورة بہتریٖن شکلہِ منٛز حضرت اللہ پَتہٕ چھِ زیوٗٹھ حدیٖث تِمَن گٔے پانہٕ ؤنۍ خۄدا صٲب ووٚننَس فی ما یختصم الملأ الأعلى میٛانہِ محبوٗب ؤنِو ہیٚرِم فرشتہٕ کَتھ منٛز چھِ بحث مُباحثہٕ کَران نبی پاک صلی اللہ علیہ وسلم حظ پَتہٕ کیٚنٛہہ تَتھ چھِ اللہ تعالیٰ ہَن تھوٚو پَنُن دستہِ پاک نبی پاک صلی اللہ علیہ وسلم شانہِ مُبارک فتح جلالی کُلُ شاہِ پَتہٕ دیُت حضرت نبی پاک صلی اللہ علیہ وسلم جواب تو زٕ حدیٖث چھِ مِشکاتسٕے منٛز اور شیخ البانی تانۍ چھِ وَنان حدیٖث ہُنٛد صحیح ہُنٛد یہِ حدیٖث کیٛاہ چھِ یہِ مطلب گوٚو خابَس منٛز ہٮ۪کو أسۍ حضرت اللہ جل شان سُنٛد دیٖدار اور تَمہِ پَتہٕ ییٚلہِ دُنیا فنا گژھِ جنت یا آسہِ ہا یہِ جاے جنت کَتھ جایہِ سۭتۍ اَسہِ چھِنہٕ تہِ پَتہ کِہیٖنۍ تہِ یہِ چھُ قرآن واضح قرآن چھِ واضح ہر مومِن کٔر رۄب العالمین سُنٛد دیٖدار وجوٗہٕن یومز ناظرہ الی ربہا بُخاری شریٖف چھُ حدیٖث صاف موٗجوٗد کہِ جنتَس منٛز وٕچھِو تُہۍ یِتھ کٔنۍ تُہۍ زوٗن چھُو وٕچھان زوٗن ژۄدٲہِم زوٗن تَتھ وٕچھنَس منٛز چھا دَکہٕ لَگان اَکھ أکِس تَتھ چھا أسۍ شک کَران یِتھٕے بہٕ یِتھ کٔنۍ رۄب العالمین یِتھ کٔنۍ یہِ زوٗن چھُ وٕچھان اَمہِ کھۄتہٕ بہتریٖن طٔریٖقَس منٛز چھُو تُہۍ جنتَس منٛز حضرت اللہ کٔژ گٔے تَمہِ پَتہٕ روٗد حضوٗر اِسلامُن کوٗرا معراج اَتھ چھِ اِنکار کَران سٲری کانٛہہ نہٕ اِنکار کَران حضوٗرَن کوٚر معراج اور کَتہِ کوٚرُن معراج ییٚتہِ کوٚر نہ کِنہٕ ہیوٚر کَتہِ کَتہِ کٔرِو اَرے سُبحان لذی اسرا بعبدہ لیلا من المسجد الحرام الى المسجد الاقصى اور تَمہِ پَتہٕ کوٚت وٲتۍ حدیٖثَن منٛز چھُ آمُت تیوٗت وٲتۍ سمیعتُ صریف الاقلام تقدیٖرُک قلم یُس زَن کٕر کٕر اوس کَران کٕر کٕرٕچ آواز تہِ بوٗز حضرت نبی پاک اور گٔے قریٖب کوتاہ قریٖب گٔے قرآن منٛز أکِس سورہ نجمَس منٛز آمُت ثُمَّ دَنا فَتَدَ اللّٰه ثُمَّ دَنا قریٖب گوٚو اور واریاہ قریٖب گوٚو اَتھ چھِ مُفَسِرین اَکھ جماعت وَنان یہِ ہسا چھُ جبریٖل تہٕ حضوٗر اِسلام لیکِن بُخاری منٛز چھِ لیکھِتھ بُخاری شریٖف منٛز چھِ ثُمَّ دَنا الجبار خۄدا صٲب گوٚو پَنٕنِس نمبرَس قریٖب ییٚلہِ قریٖب گوٚو
يود كذي ثم دنا فتد الله فكان قاب قوسين أو أدنى يود قريب جو يل يود قريب جو آت كم ناس إم بعد كذا ملاقات وثم دنا الجبار لقى إمام البخاري رحمه الله بخاش قوادا زكمان تا قريب أستم خد قريب جو دیدار جو حضرت نبی پاس مکون حضرت اللہ وہ علماء کیا بنا چھوڑ رہا ہے جالبی بارت علامہ نووی جال بحث مشہر مسلم علامہ نووی کا بڑے محدثین بڑے محدثین شبنا جمہور علماء چھ بنا جمہور علماء چھ بنا کہ حضرت نبی پاک صلی اللہ علیہ وسلم اور دیدار حضرت اللہ سن علماء چھت پر کے نقطے دلہ کا جمہور علماء ٹھیک کہ حضرت انکار دکھا لیکن جمہور ایک طرف اگر میں حضرت عائشہ صدیقہ رضی اللہ تعالیٰ عنہ سجوانا انکار لیکن سوزن تمہوں دو نکاس من آمد نبی سے کس حضرت عائشہ صدیقہ باقی صاحب سوچوان حضرت عبداللہ ابن عباس وغیرہ وراجہ دس دیدار دو سوزن علماء چاہت پر نکتہ آپ لے کہا عجیب غریب محدثی ہیں علماء کی نکتہ کہ لوگ حضور اسلام معراج اس کئی یور کئی یور کئی آسمان پر سمکھیا حضرات انبیاء علیہ السلام یور گئے حضرت آدم کور ملاقات اور عیسیٰ نبی علیہ السلام کور ملاقات یونس علیہ السلام کور ملاقات اور ادریس علیہ السلام کور ملاقات اور حضرت ہارون کور ملاقات حضرت موسیٰ تے حضرت ابراہیم علیہ السلام کور ملاقات ہر آسمان میں سمکے کس اچھا قرآن بخاری میں تفسیر جانا ہے سانن ہنڈن حضراتن چھن یاد روزان کس کا تے سمکے تات کتے سانے بولیو فارمولا بنمز آیا ہما آیا ایدی بکو گوٹ نوک آسمان تا کو آدم آئین گو عیسیٰ علیہ السلام یہ گو یونس علیہ السلام بے گو الف ادریس علیہ السلام ہے گو ہارون علیہ السلام اور میم گو موسیٰ نبی علیہ السلام اور الف گو حضرت ابراہیم علیہ السلام تو گوٹ نگیس آسمان اس کو سم کیا آدم لاشت اس کو سم کیا یہ واپس تشریف آنا ایب کو سم کی گوڑا ابراہیم علیہ السلام کا ملاقات لیکن حضور وہ دون کو واپس سوج واپس واپس کیوں سوج موسیٰ نے واپس گئے واپس گئے کیا جن ہے ربن پانچ نماز دے تم میں حج تک زوئی بوناس وہ لکھ پنے کو کم تم مون ہم نے سکت بنے پانچ زبر نے تم سکت بنے کیسے واپس حضور اسلام کہے واپس خدا سے من کرے پانچ ماں کس پانچ وہ کس روز آبے ہے موسیٰ کس پانچ کر پانچ بے کس نئی پھر سوز کے واپس کس پھر نئی پھر چھوڑ رہا ہوں کس پھر سوز واپس یہ نئی پھر سوز کے واپس پانچ پانچ ہم کس اگئے پانچ تجھ روز کس موسیٰ روائن دیہز بیا کر رہا ہوں کیا دے یہ دبنا نا آتا کس پانچ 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 اگر امتے گئے ہم میں روز نا یہ شرم گئے حضرت موسیٰ علیہ السلام کو احسد احسان کس کرنا ان ماں پیس پانستج کرن نس حالانکہ گوٹن کو سب کی آسمان ہم ابراہیم سب کی تم اس پیسے نا یہ کرو ہنو تیس پڑھے درود پرائے درود ابراہیم پرائے موسیٰ کی بات مشرے مل کرانے چھے یہ کم کو رہے احسان سان علماء وانان موسیٰ کو رہے اس پڑھ احسان لیکن موسیٰ سو سو پنون مطلب جا کیوں سو تس احسان کو رہے لیکن پنون کیوں سو تس پنون کیوں مطلب ہو سو دماغ موسیٰ یہ تور اس پڑھ گاؤ رب سے مناجات کران موسیٰ آیا مز دربار کرنا زور تو مناجات کرنا دوبرس خدا چاہے نہ قتل کو دام مز یہ تلا یہ پرد تو تھو بوشا وہ تلا بوشا روبن کیا ہونا نا لن ترانی جنا ایک نوچھ برحال کہا موسیٰ بے ہوش دے کو اندر کے رو دو موسیٰ سے ارما آئی کھوٹ کھوٹ میں ناشبن خدا سے بوچھ کین روتا کرما کتا سے نشیر اس روتا تاز کرتا منا تو آج برو ایسے باپ ماں کا حکم بگنا لڑکی روڈ بگنا گر گڑ آج دنیا ہاس من آسا امن کی امن کمر روت تن مانا یل حضور اسلام میں آراج اس کھت موسیٰ نبی علیہ السلام جی شیمس آسمان پر آنا ایم دوب خدا سباہ تایت تو تم ارمان دیدار دوی تم نکین تن آز ہاوائی بھن یوس چلیش اور ملاقات گسید یہ کم از کان کر چون ملاقات گو نکین تاس کر بن نئی پھر ملاقات یوس چا بوچھے توجہ کیوں سوز موسیٰ علیہ السلام سوز گوس نہ دیکھنا ابراہیم علیہ السلام سوز سوز کیوں سیدہ موسیٰ میں نے دن بیار میں کہتے ہیں دہی ملاقات دیکھ سے تم نے نہا چونہ وہ سال میرا روحی دفانہ دی پادا تو سون جمہور علماء مسئلہ کیا دیدار اس لئے ایسا یہ چیز تھا
بس ما جبروك رحمتك فارق شان ها وقف زلوه ما جنا ذل من الرحمه ايش اربك محاوره قالوا اربك محاوره اربك محاوره بالكل فرما بردار بس كافي يت كان مناي يت كان اچ يچن کے پار انکس پتلا گت کنا بل کیا چت مقصد کی سروز فرما بردار ده مطی ايش اربك بلاغت فساد شکارو سین منش فرما بردار تیزن تکس کو نوزی وچان کیا اشار شی سن کا یہ اشارہ کو نے جو چاہیے کیا چیز ہے اشارہ کرن سے تو مولس مول موج یم سے خوش گس تمس خوش نودی حاصل کرنے قدر گت انسان فرما بردار روزن لیکن تیز کال یہ تس کال تم غلط چیز حکم دین تے کیا جل طاعت مخلوق فی معصیت الخالق یا تے خدا اس نا فرمانی گس تر گس نہ مولس مالی یا بیکن انسان فرما بردار اللہ تعالی دیر مت واش امن و توفیق و اخر دعوانا الحمدللہ اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وأصحاب سيدنا محمد وسلم عليه ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار أي الله إيش أحدين ترزقا أي الله إيش كداش من غرس من جنز غرس من كدا يرجلا أي الله أشن كوميت والمهنت كرا أي الله علماء كرام جمهنت كرا أي الله حفاظ جمهنت كرا اے اللہ ہم بچن ہن مل چھ محنت کران اے اللہ بچ محنت کران اے اللہ چینس قرآن شی خدمت گسان اے اللہ آج دنیا بین چیزن خدمت کران آج انگریزی تا انگریز خدمت گسان اے اللہ سائنس بیالجی خدمت گسان ربا کی ہم چوین بند چھ سارے کامی تو یہ چینس قرآن شی خدمت کران اے اللہ یہ خدمت کرن تھا اے اللہ یہ کم پندل بار کا تو منظور اے اللہ اخلاص کر عطا اے اللہ ریا کری نش کر عبادت اے اللہ یم یت پرناوان چے اللہ تم کر اخلاص عطا اے اللہ یم پران تم کر اخلاص عطا اے اللہ استقامت کر عطا اے اللہ آغاش آمد کر اے اللہ جن قران تسلی مقصد فهم تو عمل تو تے بات نہیں اے اللہ یم زن ہیل مشکلات تم کر دے دو اے اللہ یم پریشانی تم کر دے دو اے اللہ عالم اسلام اس پر کر رہا اے اللہ عالم اسلام اس اے اللہ مسلمان چیوانو کی نفرت جائے صدا اے اللہ چین کلمہ گوچ اے اللہ تیجی مانا ہوئے سانن گناہ کرتا اے اللہ سانن گناہ کر آفر ربا سانن غبن کر سد ربا مشکلات کر آسان اے اللہ حاجات کر روا اے اللہ بیمار کی مزور رنگ رنگ بیمار پریشان ہاتھ گرم اے اللہ ہسپتال اے اللہ یم بیمار دے تمن کر شفا شفا عاجلا شفا دائمہ اے اللہ شفا مستمرہ کرا دا اے اللہ بے دین اچ عام گم اے اللہ دین کو ماحول کرا دا قران کو ماحول کرا دا قران کو بہار اے اللہ نو نوجوان اے اللہ چین اس دین کس محبت اس نو اے اللہ وار کوئی کچ بھی دے اے اللہ ان تمام نوجوان کر ہدایت اے اللہ اشد کر ہدایت اے اللہ یم پریشانی گرم اچ تم کر دو اے اللہ یہ مشکلات تم کر آسان اے اللہ یہ حسین گزرا مچ آواز تمن کر مغفرت اے اللہ جنت الفردوس کر امین اے اللہ یہ بے روزگار تم سوز حلال ہو اے اللہ یہ قرض تل دبی چھ تم کر غبی خزانہ مال اے اللہ مجلس مل یہ سی حاجت تس کر یس مشکل تس کر آسان اے اللہ یہ مکتب کر پن بارگاہ اے اللہ یہ لولت بنا چھ تمن کر جزا ایک اے اللہ تمن کر روح جزا عطا اے اللہ یہ دی کرم جزا عطا اے اللہ تدی کر جزا عطا اے اللہ خانی کابس کر عبادت اے اللہ نبی سن روضہ کر عبادت اے اللہ دینی اداروں کر عبادت اے علماء طلباء کر عبادت اے اللہ مسلمان کر عبادت اے اللہ ہی مغفرت کر عطا یہ مانگنے روتید کر عطا من کرم سے کر عطا من فضل سے کر عطا ربنا تقبل منا انک انت السمیع العلیم وتب علینا انک انت التواب الرحیم برحمتک